अस्सलाम वालेकुम वरहमतुल्लाह। आज हम इस वीडियो में यूनियन ऑफ सेट्स जानेंगे कि ये होता क्या है। यूनियन ऑफ टू सेट्स, यूनियन ऑफ सेट्स दरअसल क्या है? ये एक ऑपरेशन है ऑन ए कलेक्शन ऑफ सेट्स। जिस तरह से हमने पिछले क्लास में पढ़ा है कि एडिशन, मल्टीप्लिकेशन, सब्ट्रैक्शन, यम सारी ऑपरेशन اس زانن پتمو کلاسو پٹ یم چھ اس اپلائی کرمس اون دا سیٹ اف ریئل نمبرز اون دا سیٹ اف انٹیجرز اور ریشنل نمبرز جس پٹی چھزن جس پٹی چھ یونین اف سیٹس یہ چھ اپریشن جس پٹن زن ایڈیشن چھ اپریشن ان دا سیٹ اف ریئل نمبر سسٹم یت کیسس من چھ سائنی کلیکشن ہند ایلیمنٹس پانے بخود سیٹس گو سنس سیٹس مزید ایلیمنٹ تم پان سیٹس تم ریئل نمبرس کی تم ونکن سیٹس تو یونین دپان اس کس پہ ہیکو زیٹس رلوت اور اس کرو نو اخ نو سیٹ پید یونین مے ہاون اخ وت اکی چھ اکہ کھت زیادہ یہ تمو مز اخ وت یس زن وت مے ون بہت پہ کر اگر مے زیٹ گیون تمو مز کس پہ کڑ بہ نو سیٹ ولی وچھو کیا ڈیفنیشن یونین آف ٹو سیٹس یہ کیس یتس ڈیفنیشن تھم مے لیکھت ولی کرو ات تھوڑا غور و فکر یہ کیا ون دپان اگر اس زیٹس گیون ٹو سیٹس اے اینڈ بی دین دپان اگر اس زیٹس اے اینڈ بی تہند یونین دین دا یونین آف دا ٹو سیٹس اے اینڈ بی دپان اہند یونین چھو اس لیکھن یت شکل مز یت سمبل سیت چھ اس لیکھن اے یونین بی اور پڑھن چھ اس یہ لیکھن چھ یت پٹھن اور پڑھن چھ اے یونین بی دپان یہ چھ سو سیٹ اگر تو زیٹ چھو اے اینڈ بی تہندس یونین تہند یونین ات کیا مطلب آشو ات کیا ڈیفنیشن چھ دپان تہند یونین چھ سو سیٹ یس زن کمن ایلیمنٹن ہند چھ آسان بنیومت تتھ کیا شرط چھ یونین آف ٹو سیٹس تمکین ایلیمنٹن یا ونو تمچ کہوٹ تمچ ڈیفائننگ کنڈیشن کیا چھو سہ چھ یہ زِ یونین آف ٹو سیٹس ات مز یینو تم ایلیمنٹس یم زن کم سے کم آسن دویو سیٹو مز اکس سیٹس بلانگ کران یل بہ ونان چھس کم سے کم تمیو مطلب گو میون ایلیمنٹ ہیک یوزن یونینس من چھ بلانگ کران سو ہیک کن کن سات دنوینی سیٹن تہ بلانگ کرت اور یہ دنوینی سیٹن بلانگ کرن یہ نیسسری کنڈیشن سانس ڈیفنیشن مز کی بلکہ کیا چھ سون یونین چھ مے ونان یونین چھ سو سیٹ یمک ایلیمنٹس چھو تمی ایلیمنٹس تمن خاطر چھو اخ شرط کیا سو شرط چھ یہ زِ تمک ایلیمنٹس گژھن آسن بلانگ کران تمو یم تم گۄڈنک گیون زٕ سیٹس آسہِ تمو منز گژھِ سُہ ایلیمنٹ کم سے کم اکس سیٹس بلانگ کرن یہے چھ وجہ زِ ییٚلہِ أسۍ سیٹ بلڈر نوٹیشن منز چھِ لیکھن یونین آف ٹو سیٹس سُہ چھِ أسۍ لیکھن یتھ پٲٹھۍ اے یونین بی یہِ زن ییٚتھس یہِ کہِ یہِ سمبل چھِ یہِ چھِ میتھمیٹکسس منز یہِ چھِ ڈفرنٹ اِکویلٹی ساینہِ نِش یُس زن زانان سۄ چھِ یتھ پٲٹھۍ آسان یہِ چھِ تمہِ نِش الگ دِس سمبل اِز ریڈ ایز ڈِفاینڈ باے اے یونین بی اِز ڈِفاینڈ باے دِس سو اِن سیٹ بِلڈر نوٹیشن وی رایٹ دا یونین آف ٹو سیٹس اے اینڈ بی اِن دِس فارم اینڈ دِس سمبل وِچ اِز نیو ٹو یوٗ اِز ریڈ ایز ڈِفاینڈ باے دِس اِز ناٹ سیم ایز دا ساین آف اِکویلٹی اوکے تہٕ کیاہ چھُ سون یونین ییٚلہِ أسۍ سیٹ بِلڈر فارم منٛز چھِ لیکھان سُہ چھُ یہِ اے یوٗنین بی چھُ سُہ سیٹ ییٚمِکۍ ایلِمینٹس چھُ ایٚکٕس اور یِمن ایلِمینٹن ایٚکسن گژھِو آسُن کیاہ صِفت یِم گژھن آسٕنۍ کم سے کم یا اے یس بِلانگ کران یا گژھِ آسٕنۍ بِلانگ کران بی یس آر چھُ مےٚ ییٚتھس تھوٚمُت زٲنِتھ مٲنِتھ ہاے لایٹ کٔرِتھ تِکیازِ آر چھُ ییٚتھس گوٚمُت استعمال اِنکلوٗسِو سینسس منٛز آر چھُ گژھان استعمال کُنہِ ساتہٕ ایٚکسکلوٗسِو سینسس منٛز تہِ ییٚتھس چھُ سانہِ ڈیفنیشنہِ منٛز آر گوٚمُت استعمال اِن اِنکلوٗسِو سینٕس
تمیُک مطلب کیٛاہ گوٚو اِنکلوٗسِو سٮ۪نسَس منٛز؟ اَمیُک مطلب گوٚو یُس مےٚ ووٚن زِ سون اٮ۪لِمٮ۪نٛٹ یُس زَن یوٗنِیَنَس منٛز آسہِ بِلانٛگ کَران سُہ ہیٚکہِ کُنہِ کُنہِ ساتہٕ دۄنوٕنی سٮ۪ٹَن تہِ بِلانٛگ کٔرِتھ، تِکیٛازِ یہِ چھُ مُمکِن زِ اَکھ اٮ۪لِمٮ۪نٛٹ آسہِ شِیَر گژھان بَے ڈِفرَنٛٹ سٮ۪ٹٕس. مطلب چھُم وَننُک یہِ زِ اَکھ اٮ۪لِمٮ۪نٛٹ ہیٚکہِ کُنہِ ساتہٕ اَکہِ کھۄتہٕ زیادٕ ڈِفرَنٛٹ سٮ۪ٹَن بِلانٛگ کٔرِتھ. یہِ آیڈیا چھُ کیپچَر گژھان تھرٛوٗ دَ کَنسٮ۪پٹ آف اِنٹَرسٮ۪کشَن آف ٹوٗ سٮ۪ٹٕس. اَمِچ کَتھ چھَنہٕ مےٚ وٕنۍکٮ۪ن کَرٕنۍ کینٛہہ، ؤلِو أسۍ وٕچھو اٮ۪کزامپٕل یوٗنِیَن آف سٮ۪ٹسَن مُتعلِق.